بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزکِس درسس منٛز کینٛہہ سوالاتن ہٕنٛدۍ جواب، یِمو منٛز گۄڈٕنیُک سوال ہسا چھُ، اکھ لڑکہٕ، اکھ طالبِ علم، اکھ سٹوڈنٹ چھُ گژھان پرٛٮ۪تھ دۄہ دوٗر، تیوٗتاہ یتھ منٛز أمِس نمازِ قصر واجب گژھان چھُ۔ آیا أمِس پٮ۪ٹھ چھا روزٕ واجب کِنہٕ کِہیٖنۍ تہِ نہٕ؟ أسۍ وٕچھو ییٚتنَس اگر اکھ سٹوڈنٹ تہِ، یِتھ کٔنۍ أسۍ پٔتمِس درسن منٛز اَسہِ یہِ عرض کوٚر کہِ اگر اکھ نفر کثیر السفر آسہِ، یعنی سفر تٔمِس واریاہ زیادٕ آسہِ، ہفتس منٛز ترٛےٚ، ژور، پانٛژھ دۄہ آسہِ سُہ سفر کران، أمِس پٮ۪ٹھ چھُ روزٕ واجب۔ اگر اکھ طالبِ علم ہفتس منٛز ترٛےٚ، ژور، پانٛژھ دۄہ آسہِ گژھان یوٗتاہ دوٗر، یوٗتاہ أمِس یعنی نماز قصر واجب گژھان چھےٚ، کثیر السفرس منٛز یِوان، لہذا أمِس پٮ۪ٹھ تہِ چھُ روزٕ واجب۔ دوٚیِم سوال چھُ، اکھ حاملہ زنان یا سۄ زنان یۄس بچس دۄد آسہِ دِوان، اگر أمۍ سٕنٛدِ یعنی روزٕ دہ سۭتۍ أمِس بچس پٮ۪ٹھ کینٛہہ اثر پیوٚو، آیا یہِ ہیٚکیٛاہ روزٕ دہ یَلہٕ ترٛٲوِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ؟ بے شک، اگر أمۍ سٕنٛدِ روزدر روزنہٕ سۭتۍ أمۍ سٕنٛدِس بچس پٮ۪ٹھ کینٛہہ اثر پیٚیہِ، چاہے سۄ حاملہ زنان آسہِ، تٔمۍ سٕنٛدِس بچس پیٚیہِ اثر، یا چاہے سۄ یعنی بچہٕ دار زنان آسہِ، تٔمۍ سٕنٛدِس بچس، ییٚمِس سۄ دۄد آسہِ دِوان، أمِس پٮ۪ٹھ پیٚیہِ اثر، أمِس تہِ چھَنہٕ روزدار روزنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ أمۍ سُنٛد یُتھُے یہِ عذر برطرف گژھِ، عذر دوٗر گژھِ، اَمہِ پَتہٕ دَرِ یہِ پَنٕنۍ روزدار۔ ترٛیٚیِم سوال چھُ اَسہِ یِتھ کٔنٮ۪تھ یِوان، یِتھ کٔنۍ أسۍ پٔتمِس درسَس منٛز اَکھ چیٖز عرض کَرے کہِ سُہ بُزرگ یُس نہٕ ہٮ۪کان آسہِ روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ، أمِس نہ سا چھُنہٕ روزدار روزنٕچ ضروٗرت کِہیٖنۍ، بلکہِ أمِس چھِ پرٛٮ۪تھ أکہِ روزٕ دۄہ بدلہٕ مُدٕ طعام دِنٕچ ضروٗرت، یعنی یہِ کینٛہہ یہِ غذا کھٮ۪وان آسہِ، تَمیُک اَکھ مُد دِنٕچ، یعنی 750 گرام دِنٕچ ضروٗرت۔ وۄنۍ چھِ کینٛہہ سوال، وۄنۍ اگر أمۍ سُنٛد یہِ عذر برطرف گوٚو، اگر عذر برطرف گوٚو، گوٚو یہِ اوس نہٕ ہُتھ کیٹَگری منٛز یِوان کِہیٖنۍ تہِ نہٕ۔ سۄ کیٹَگری چھِ تٔمِس خٲطرٕ یُس نہٕ اصلاً ہیٚکہِ روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ اوس نہٕ کانٛہہ ہٮ۪کان کینٛژھس ٹایمَس تام روزدار روٗزِتھ کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر، آز ہیوٚک نہٕ اکھ بُزرگ روزدار روٗزِتھ کِہیٖنۍ، وۄنۍ یہِ چھُنہٕ ہُتھ کیٹَگری منٛز یِوان کِہیٖنۍ یُس نہٕ کُلن ہیٚکہِ روٗزِتھ کِہیٖنۍ۔ یُس نہٕ کُلن ہیٚکہِ روٗزِتھ، سُہ چھُ الگ کیٹَگری۔ یُس کینٛژھس ٹایمَس ہیٚکہِ نہٕ روٗزِتھ کِہیٖنۍ، پَتہٕ ہیٚکہِ روٗزِتھ، سۄ چھِ الگ کیٹَگری۔ ہاں، گوٚو یُس نہٕ کینٛژھس ٹایمَس ہیٚکہِ روٗزِتھ کِہیٖنۍ، گوٚو اگر یہِ یَتھ ؤریَس ہیوٚک نہٕ کُلن روٗزِتھ کِہیٖنۍ تہِ نہٕ، أمِس چھُ ییٚمہِ ؤریُک مُدٕ طعام دیُن۔ اَمہِ پَتہٕ کِس ؤریَس ہیوٚکُن نہٕ روٗزِتھ کِہیٖنۍ تہِ نہٕ، اَمہِ پَتہٕ کِس ؤریَس چھُس مُدٕ طعام دیُن۔ اَمہِ پَتہٕ کِس ؤریَس منٛز گوٚو أمِس، مثال کے طور پر، رمضانَس منٛز نہٕ کینٛہہ، رمضان علاوٕ گوٚو أمِس اَمہِ پَتہٕ کِس ؤریَس منٛز پَنُن عذر دوٗر۔ أمِس چھُ اَمے رمضانُک، یعنی یَتھ رمضانَس منٛز أمِس عذر دوٗر گوٚو، یَتھ ؤریَس منٛز أمِس عذر دوٗر گوٚو، یَتھ ؤریَس منٛز یہِ ٹھیٖک گوٚو، یَتھ ؤریَس منٛز یہِ ہٮ۪کان چھُ وۄنۍ روزدار روٗزِتھ، أمِس چھِ اَمے ؤریِکۍ ییٚتٮ۪ن رمضانٕکۍ یِم روزٕ دہ قضا کَرٕنۍ۔ باقیَن چھِ أمۍ مُدٕ طعام ادا کوٚرمُت، تِمَن منٛز چھُنہٕ أمِس روزدار روزنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ یَتھ ؤریَس منٛز یہِ ٹھیٖک گوٚو، یَتھ ؤریَس منٛز أمِس توانٲیی آیہِ، قوت آیہِ روزدار روزنٕچ، اَتھ ؤریَس منٛز چھِ أمِس یِم روزٕ قضا کَرٕنۍ، یعنی اَمہِ ؤریِکۍ یِم رمضانٕکۍ روزٕ قضا کَرٕنۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔